کُل۔ یَتھ کیٛاہ چھِ وَنان أسۍ؟ ڈوٗنۍ کُل۔ اِنگلِش پٲٹھۍ چھِ اَتھ وَنان والنٹ ٹرٛی۔ اِنگلِش پٲٹھۍ کیٛاہ چھِ اَتھ وَنان؟ Walnut tree. یہِ چھُ یِوان جیٖنَس جُگلانَس منٛز۔ جیٖنَس کیٛاہ چھُ یِوان یہِ؟ جُگلانَس منٛز۔ فیملی چھِ یِوان یہِ جُگلانڈیسِیے۔ فیملی کیٛاہ چھِ یِوان یہِ؟ جُگلانڈیسِیے۔ یہِ چھُ سٲنِس سکوٗلَس منٛز، تَوَے یہِ ہسا یہِ وَنہٕ بہٕ تۄہہِ اَتھ بارَس منٛز کَتھ کینٛہہ۔ یُس زَن یہِ والنٹ ٹرٛی چھُنہ، یہِ چھُ یِوان ڈیسِڈیوس ٹرٛیَس منٛز مُجرا۔ ڈیسِڈیوس ٹرٛی۔ ڈیسِڈیوس ٹرٛی مطلب گوٚو، یہِ چھُ ہردس منٛز پنٕنۍ پن تُلۍ ترٛاوان پتھر۔ کیٛاہ چھُ ترٛاوان؟ یعنی کہِ اتھ چھِ پن تُلۍ گِران، توے چھِ اتھ وَنان ڈیسِڈیوس، توے چھِ اتھ وَنان ڈیسِڈیوس۔ تہٕ ڈیسِڈیوسُک اپوزِٹ چھُ ایور گرٛیٖن۔ ڈیسِڈیوسُک اپوزِٹ کیٛاہ چھُ؟ Ever green. Ever green گوٚو یِتھ پٲٹھۍ جنگلٕچ جارِ چھِنہ، کۭژاہ جنگلٕچ جارِ ہاو یِمن، یِم چھِ روزان ؤری کِس ؤریَس سرسبز۔ یِم چھِ روزان ؤری کِس ؤریَس سرسبز۔ یِم چھِنہٕ وَندَس پن تُلۍ ترٛاوان پتھر کِہیٖنۍ، توے چھِ وَنان یِمن ایور گرٛیٖن۔ تہٕ یُس یہِ کَتھ کَتھ مُلکَس منٛز چھُ یہِ ڈوٗنۍ کُل، تَتھ چھُ یہِ ڈوٗنۍ کُل ہاو ژٕ یوکُن، کیمرا مینَس وَنہٕ بہٕ، ڈوٗنۍ کُل ہاو ژٕ یوکُن۔ یہِ چھُ اَکھ چھُ یہِ نارتھ امریکہس منٛز، کَتہِ چھُ یہِ؟ نارتھ امریکہس منٛز، بیٚیہِ چھُ یہِ یوٗرپَس منٛز وۄپدان، بیٚیہِ چھُ ایشیاہَس منٛز، بیٚیہِ کیٛاہ چھُ؟ بیٚیہِ چھُ چایناہَس منٛز، ایرانَس منٛز، تُرکی منٛز، جاپانَس منٛز یہِ ڈوٗنۍ کُل وۄپدان۔ یہِ ڈوٗنۍ کُل چھُ یِمَن جایَن وۄپدان۔ بیٚیہِ چھُ سٲنِس ہِندُستانَس منٛز وۄپدان۔ بیٚیہِ چھُ وۄپدان یہِ سٲنِس ہِندُستانَس منٛز۔ تہٕ اَمہِ علاوٕ چھِ ہِندُستانَس منٛز کَتھ کَتھ جایہِ چھُ یہِ وۄپدان؟ تُہۍ تہِ ؤنِو، کشمیٖرَس تہِ، کشمیٖر، ہِماچل پردیش، بیٚیہِ اروٗناچل پردیش۔ تہٕ کشمیٖرَس منٛز چھُ ساروی کھۄتہٕ مشہوٗر یہِ ڈوٗنۍ کُل۔ کشمیٖر ڈوٗن چھُ یِوان ماننہٕ۔ 90% ڈوٗن چھُ نیران ہِندُستانَس منٛز کٔشیٖرِ منٛز۔ کیٛاہ چھُ نیران؟ کٔشیٖرِ منٛز۔ وَل سا یَپٲرۍ۔ یہِ ڈوٗنۍ کُل چھُ لگان فرنیچر بناونس، کُرسی، میز۔ کیٛاہ چھُ لگان یہِ؟ کُرسی بناونس، میز بناونس۔ بیٚیہِ یۄس یہِ بندوٗقٕچ پھٔٹ چھِنہ، سۄ تہِ چھِ بنان اَمہِ کِنۍ۔ یۄس بندوٗقس چھِنہ آسان سۄ گنس آسان سۄ پھٔٹ، سۄ چھِ بنان ڈوٗنۍ کُلچہِ ہَچے۔ کیٛاہ چھِ؟ ڈوٗنۍ کُلچہِ ہَچہِ بنان۔ تہٕ بیٚیہِ کیٛاہ چھِ لگان؟ بیٚیہِ چھُ اَمیُک ڈوٗن چھُ لگان کھٮ۪نس، اَمیُک ڈوٗن چھُ لگان، یہِ چھُ واریاہ مطلب یہِ ہسا یہِ صحت خٲطرٕ اَصٕل۔ مگر کھیوٚن چھُ یہِ کَمٕے کَمٕے، یہِ چھُ صحت خٲطرٕ اَصٕل۔ زیادٕ ڈوٗنۍ چھِنہٕ کھیٚنۍ کینٛہہ، اِنسان گژھِ دۄہَس کھیوٚن اَکھ ڈوٗن، اِنسان گژھِ دۄہَس کھیوٚن، یہِ چھُ دٮ۪ماغَس دِوان طاقت۔ کیٛازِ ڈوٗنِچ شکل یۄس چھےٚ، یہِ چھےٚ رَلان دٮ۪ماغَس سۭتۍ۔ یہِ ڈوٗنِچ شکل کیٛاہ چھِ رَلان؟ دٮ۪ماغَس سۭتۍ رَلان۔ ساینَس دان چھِ وَنان، یہِ ہسا چھُ دٮ۪ماغَس سٮ۪ٹھاہ ضروٗری۔ کیٛاہ چھُ؟ یہِ چھُ دٮ۪ماغَس دِوان طاقت۔ کیٛاہ چھُ دِوان؟ یہِ چھُ طاقتی چیٖز، مگر کھیوٚن چھُ یہِ کَم، زیادٕ چھُنہٕ یہِ کھیوٚن کینٛہہ۔ کٔشیٖرِ منٛز چھِ نیران 3.5 لَچھ ٹن ڈوٗنۍ۔ کٔشیٖرِ منٛز چھِ نیران کۭتیاہ ڈوٗنۍ ٹوٹل؟ کٔشیٖرِ منٛز چھِ نیران 3.5 لَچھ ٹن ڈوٗنۍ۔ گوٚو، یہِ چھِ سٲنۍ اِکنامی کران واریاہ گرو۔ کیٛاہ چھِ کران؟ اَمہِ سۭتۍ چھِ واریاہ چھِ اَتھ پٮ۪ٹھ گُزارٕ ہٮ۪کان کٔرِتھ۔ کَتھ پٮ۪ٹھ؟ ڈوٗنِس۔ نزدیٖک پَہن وَلہٕ۔ مگر ژور کُلۍ چھِ ژَٹٕنۍ جُرُم۔ کشمیٖرَس منٛز چھِ ژور کُلۍ ژَٹٕنۍ جُرُم۔ تِم ژور کُلۍ کَم کَم چھِ؟ اگر تِم أسۍ ژَٹو نا، تَتھ پٮ۪ٹھ ہٮ۪کو أسۍ گِرفتار گٔژھِتھ۔ تَتھ پٮ۪ٹھ ہٮ۪کو أسۍ گِرفتار گٔژھِتھ۔ تَتھ ؤنِو ژور کُلۍ کَم کَم چھِ یِم، مطلب، جُرُم چھِ ژَٹٕنۍ، تَتھ پٮ۪ٹھ ہیٚکہِ جیل گٔژھِتھ اِنسان، جُرمان ہیٚکہِ گٔژھِتھ۔ ؤنِو سا کُس کُس؟ دیودار نہ، سٲری جنگلٕکۍ کُلۍ چھِ سٲری۔ بیٚیہِ چھُ ڈوٗنۍ کُل۔ دوٚیِم کُس چھُ؟ گوٚو جنگلُک کُل۔ بیٚیہِ گوٚو ڈوٗنۍ کُل۔ ڈوٗنۍ کُل۔ بیٚیہِ کُس؟ چِنار۔ بوٗنۍ ژَٹٕنۍ تہِ چھےٚ جُرُم۔ بوٗنۍ ژَٹٕنۍ تہِ چھےٚ جُرُم۔ تہٕ بیٚیہِ چھُ ژوٗرِم کُس ووٚن مےٚ؟ دَپان چھُ تُلہٕ کُل ژَٹُن تہِ چھُ جُرُم۔ کیٛازِ اَمہِ پٮ۪ٹھ چھُ نیران ریشِم اَسہِ۔ تُلہٕ کُل ژَٹُن تہِ چھُ جُرُم۔ ہسا بیٚیہِ ؤنِو کُس کُس کُل چھُ ژَٹُن جُرُم؟ اَکھ چھُ مطلب جنگلی ٹرٛیٖز، فارٮ۪سٹ ٹرٛیٖز۔ ڈوٗنۍ کُل گوٚو دوٚیِم، ترٛیٚیِم گوٚو چِنار، ژوٗرِم گوٚو ملبری ٹرٛی، یعنی کہِ تُلہٕ کُل۔ دِ سا پاور۔ ڈوٗنۍ کُل آسہِ ژَٹُن، کُنہِ جایہِ آسہِ ڈوٗنۍ کُل یا بوٗنۍ آسہِ یا یٲر آسہِ ژَٹٕنۍ، تَتھ چھُ پٮ۪وان ڈی سی یَس نِش پٔرمِشن نیُن۔ تَتھ چھُ پٮ۪وان ڈی سی یَس نِش پٔرمِشن نیُن۔ تہٕ پٔرمِشن ورٲے ہٮ۪کو نہٕ أسۍ ژٔٹِتھ کِہیٖنۍ۔ کیٛازِ اگر یہِ سڑکہِ کُنہِ جایہِ بٕتھِ آسہِ یِوان یا مکانَس آسہِ خطرٕ، تَتھ چھُ پٮ۪وان ڈی سی یَس نِش نیُن پٔرمِشن۔ تہٕ وۄنۍ اگر تۄہہِ یۄس یہِ اَمِچ وٲنٛس کۭژاہ چھےٚ؟ ڈوٗنۍ کُلِچ وٲنٛس چھےٚ دَپان 100 پٮ۪ٹھ 200 ؤری۔ ڈوٗنۍ کُلِچ وٲنٛس کوٗتاہ چھےٚ؟ 100 پٮ۪ٹھ 200 ؤری۔ تہٕ بیٚیہِ چھُ یہِ، یُس زَن یہِ ڈوٗن چھُنہ، دۄن قٕسمُک چھُ ڈوٗن۔ اَکھ چھُ بلیک والنٹ، بیٚیہِ چھُ اِنگلِش والنٹ۔ اَکھ چھُ بلیک والنٹ، اِنگلِش، اَتھ چھِ زٕ قٕسٕم ڈوٗنِس۔ وۄنۍ اگر تۄہہِ ڈوٗن آسیو، مطلب، گرِ رُونُے، تُہۍ کِتھ کٔنۍ رُوِو ڈوٗن؟ نزدیٖک پَہن۔ نزدیٖک پَہن جاے۔ ڈوٗن اگر تۄہہِ رُونُن آسیو، تُہۍ کِتھ کٔنۍ رُوِو ڈوٗن؟ ڈوٗن چھُ تۄہہِ رُونُن، تۄہہِ چھو کَرٕنۍ کٲم، تُہۍ چھِو اَنُن ڈوٗن، أنِو نا، اَتھ چھِ کٔنٛڈ تُلٕنۍ۔ اَتھ کیٛاہ چھِ تُلٕنۍ؟ اَتھ چھِ کٔنٛڈ تُلٕنۍ۔ پٮ۪ٹھ کَنۍ اَکھ رَژھا تُلٕنۍ تھوٚد، پٕلاس سۭتۍ۔ تَمہِ پَتہٕ چھِ کَرٕنۍ کٲم، یہِ چھُ ترٛاوُن آبَس منٛز۔ یہِ کیٛاہ چھُ ترٛاوُن؟ آبَس منٛز۔ یہِ چھُ تھاوُن 4 گٲنٛٹَن آبَس منٛز۔ 4 گٲنٛٹہٕ چھُ یہِ اَمہِ آبہٕ منٛز کھالُن۔ تہٕ پَتہٕ چھُ تھاوُن یہِ ٹِشوٗ پیپرَس ؤلِتھ۔ پَتہٕ کیٛاہ چھُ تھاوُن یہِ؟ ٹِشوٗ پیپرَس ؤلِتھ۔ پَتہٕ چھُ تھاوُن یہِ دَمَس۔ کُنہِ بانَس منٛز تھاوُن یہِ دَمَس۔ تاپَس تھٲیِو۔ یہِ ہسا یہِ بیٚیہِ أکِس دۄن دۄہَن۔ اَتھ نیرِ تَر۔ اَتھ کیٛاہ نیرِ؟ تَر۔ پَتہٕ ہیٚکِو یہِ ترٛٲیِتھ تُہۍ، مطلب، زٔمیٖنَس منٛز۔ یَپٲرۍ یہِ تَر اَتھ نیرِ نا، تَپٲرۍ چھُ ترٛاوُن زٔمیٖنَس منٛز تہٕ ڈوٗنٛگُل کھسہِ، گژھِ تیار۔ تۄہہِ آوا سَمٕجھ؟ آز ووٚن مےٚ تۄہہِ أتھۍ بارَس منٛز، بیٚکہِ دۄہ وَنہٕ بہٕ تۄہہِ بیٚکِس کُلکِس بارَس منٛز۔ شُکریہ۔